ییٚتہِ یور کٔرِتو تور کیُتھ سامان اِنسانو۔ ییٚتہِ یور کٔرِتو تور کیُتھ سامان اِنسانو۔ کتھ دُنیاہس پتہٕ چھُ گوٚمُت دیوانہٕ اِنسانو۔ کتھ دُنیاہس پتہٕ چھُ گوٚمُت دیوانہٕ اِنسانو۔ کتہِ بابہٕ آدم سون، کتہِ ابنِ آدم ہے۔ کتہِ بابہٕ آدم سون، کتہِ ابنِ آدم ہے۔ چوٚنمُت پیالہٕ کیٛازِ چھُکھ مُشران اِنسانو؟ چوٚنمُت پیالہٕ کیٛازِ چھُکھ مُشران اِنسانو؟ کتھ چھُکھ دپان یِم زر تہٕ زمیٖن، یہِ چھُ سورُے میون۔ کتھ چھُکھ دپان یِم زر تہٕ زمیٖن، یہِ چھُ سورُے میون۔ یِہُنٛد یہِ گۄڈٕ اوس تِم کتہِ نادان اِنسانو۔ یِہُنٛد یہِ گۄڈٕ اوس تِم کتہِ نادان اِنسانو۔ لۄکچار جوٲنی تہٕ بُجر، یِم چھِ در لمحات۔ مگر یِم گُزرنس ما چھِ لگان تٲر اِنسانو۔ ییٚتہِ یور کٔرِتو تور کیُتھ سامان اِنسانو۔